تمام تعریف بےحد حمد و ثنا کنس رب العالمین اسکن یمس اشرف المخلوق بنے اور ان پتن ایمانک توفیق عطا فرمو انسان ات کت پہ کوتا شکر کر اللہ تعالی سن یوتا کم تکیازی ایمان یہ بڑ دولت اکس انسانس بے شمار انسان گزریمت اور ونکنس تہ بے شمار انسان امہ دولت ورائے ایمان ورائے اللہ تعالی ہن عظیم نعمت دینی اسلامس عنایت کرمس یہ بار بار آسان دہراوان یہ کت اور یہ کت بار بار دہراون لائق تہ کہ بے شمار نعمت یت دینی اسلامس اللہ تعالی ہن عنایت کرمس خاص کر ونو اس یت شریعت محمدیہ امت محمد صلی اللہ علیہ وسلم اگر اس یت کمپیرزن کرو مقارنہ کرو باقین ادیانن سیت اخ بڑ بار اخ فرق اخ اس تت یت محسوس گسان سو گئی تعلیم تربیت تو چھو کتیا انبیاء آئی نبی رحمت صلی اللہ علیہ وسلم برو مگر تہند تم دین ادیان تم رود طویل زمانس تام کی تم دراو زیادہ ٹائم کی آج سے وچان یہ دینی اسلام اللہ کے فضل سے یہ ہر اعتبار یت ونو موجود ٹھیک اتارو چڑھاؤ یہ انسانی تاریخ سیت ہمیشہ رودمت لیکن الیس وچو من عن چھ یہ محفوظ ونکنسن تہ اور قیامتس تام تہ روز ام کس ات حفاظتس اندر چھ ہچن تہ ہچناونک اخ سلسلہ اخ یہ اخ بڑ خصوصیت امت محمد صلی اللہ علیہ وسلم اس اندر لبنہ یوان لہذا بزرگو اور دوستو اس گسو آسن یت پننی زندگی اندر ہمیشہ ہچن اور ہچناون خاطر تیار پریپیر ات چھن کان عمر کی کہ ون چھس بہ یوتا عمر آمت ون کیا کر بہ تھی کرو تم صحابہ انو تہ ذہنس اندر یمو بجرس اندر ایمان اون اور پتہ اس دین ہچان اور ات دینس پہ اس عمل پیرا روزان لہذا یہ دین ہچنس ات چھن کان عمر کی ات چھن پیارن کی یہ عظیم نعمت اس یت دینی اسلامس اور امے سیت روزی سون دین محفوظ اور اس حکوہن اللہ تعالی یت پنی زندگی اندر خوش کرت اس ہکو پنس ایمانس پنس دینس حفاظت کرت امے ہچن اور ہچناون سیت یہ دینی اسلام چ خصوصیت یہ ہچن اور ہچناون یت دینس اندر یہ چھس بہ ہمیشہ آسان یہ کت دہراوان بیت الخلا پہ یت ونو بیت الخلافس تانت یعنی پارلیمنٹس تانت ٹوائلٹ پہ پارلیمنٹس تان یم تمس انسان زندگی ہند مراحل چھ دینی اسلام چھ امس امن جائن رہنمائی اور رہبری کران بزرگو اور دوستو اس تہ گسو آسن امہ چیز خاطر ہمیشہ پریپیر ذہنی طور اور اس پہ امی خصوصیت نشن جو زن اخ عظیم نعمت اخ ام نشن دور سپدن کی تو زندگی ہند اس وچو بے شمار مراحل خرید و فروخت کھن چون پلو پوشاک انسانی زندگی مز مسائل یم چیز ہچن اکس مسلمانس اور اتنی چیزن اتنی کامن امورن اندر اکس انسانس یہ زندگی بسر کرنے خاطر پن نسل بڑھاون پن نسل برہ پکناون اور ام خاطر اخ شریفانہ طریق یت ونو نکاح یہ زانن اکس مسلمانس ضروری تکیاز یل ونو پلو پوشاک کت پوٹ لاگی ام خاطر شرع آداب احکام نظر تل تھو کھی چی کت پوٹ
شریع آداب چھا اتنا سا نظر تل تھوین احکام نظر تل تھوین پلو پشاک کت پوٹ لاغی شریع آداب و احکام تھوین نظر تل مگر یلی سی نکاح وچان چھ یما حکون اس نظر انداز کرتن آت اندر تی چھ شریع آداب تو احکام نظر تل تھوین بزرگو اور دوستو کیسو جمعہو پہن چھس با کوشش کرن امکن ویٹ پوٹ مسائلن وضاحت کرن یمن سویتن ایسی سامنا چھو گسان تقریباً سارنی انسانن کسی نہ کسی طریقے سے یا تا ایسے پانس نکاح کرن یا تا ایسے پنیو اولادوں منز رشتہ داروں منز کنسی نکاح کرن سامنا کرنا ہوگا آپ کو اس سے تو خیر یمے احکام کت پٹ ہچنائے رسول رحمت صلی اللہ علیہ وسلم کس تعلیم دس اللہ تعالیٰ ہن اسی ات نکاح کس بارس اندر سابق جمعہ اندر یتن سن رکیوس ات بیانس مز سوسی ان کی امزن محرمات کہ انسانس خاطر امس مسلمانس خاطر یہ زانن ضروری کہ کمس سید ہیکن یہ نکاح کرتن کی اور آج سلسلس اندر تک میں عرض واریا سوسائٹی واریا کلچر بلکہ ونو واریا مذاہب تچن تمن کا مذہبی قدگن آسان کی ہاں کان مذہب پالن وول شخص سرو کی پانے والک بات ہے لیکن کیا مذہب چھ تمس رکاون یا نہ یہ چھ اصلی نقط کیا مذہب چھ تمس ونا نہ یہ حقق نس نکاح کرتن یہ چھ اصلی قط انسان کرن پانے وہ الگ بات ہے مگر شریعت اسلامیہ وچھو تی کتت کتت امس پابندی تھوان کہ یتن یتن حقق نس نکاح کرتن کی یہ جور یہ چانی خطر حرام اور ات سلسلس اندر چھ اک آیت اک سورہ نساس اندر اور ام مزید تی باقی کی آیات اور احادیث تی آمتن بیان سورہ نساس ترویم آیت اس میں سابق جمعہ اندر عرض کر بیان کر حرمت علیکم امہاتکم و بناتکم و اخواتکم تہ پٹ تہز ماجی کوری ہمشیر پف ماس ام سارے حرام و بنات الاخ و بنات الاخت بنز باوز ام تی حرام و امہاتکم اللاتی اردعنکم دد ماجی و اخواتکم من الرضاء دد بینی و امہات نسائکم اور اتھے پٹ ہشموج امس ونان کشر پٹ و ربائبکم اللاتی فی حجورکم من نسائکم اللاتی دخلتم بہن فَإِلَّمْ تَكُونُوا دَخَلْتُمْ بِهِنَّ فَلَا جُنَاحَ عَلَيْكُمْ اور اتھے پٹ ربیبہ ات کر میں سابق جمعہ اندر وضاحت بے کروز بری باقی وضاحت بروہ کنتن وَحَلَائِلُ أَبْنَائِكُمْ الَّذِينَ مِنْ أَصْلَابِكُمْ اور تم یم تہندین اولادن ہندس یعنی نچوین ہندس رشتس مز آسن یت مختصر ونو کشر پٹ نوش وَأَن تَجْمَعُوا بَيْنَ الْأُخْتَيْنِ بیک وقت دون بنن سیت یکوٹ نکاح کرن الا ما قد سلف ان اللہ غفور رحیم چھ عظیم آیت یت مزن میکزمم یم مسائل آئی بیان کرن اور ام مزید تیچی کہ نصوص یمو سیت یہ فکری چھ تران کہ کمس کمس خاتون سیت ہیکن یہ مرد نکاح کرتن کی اور چونکہ آگ گو نسبی رشت خونی رشت جیسے موج بینچ کور بینز باوز ماس پوف نسبی ان سن نسل رلان بیاکھ آیتس اندر و امہاتکم اللاتی اردعنکم سو خاتون سو موج یم تہ دود آسہ دیتمت وچھو قرآن ون امس تہ موج و امہاتکم اللاتی تہز تم ماج اردعنکم یمو تہ دود آسہ دیتمت اور برونہ کن فرموک و اخواتکم من الرضاء بیٚیہِ تم بیٚنہِ یم دود بیٚنہِ آسن گو رشتس مزن آیہِ یہ خاتون یمس یہ انسان دود چیٚیہِ موج گزراون اور ام سنز کور یہ بنی امس ہمشیر بینی بزرگو اور دوستو یہ ذرا اس رضاعتک مسئلہ یہ ذرا پیچیدہ پہمت
لہذا چھ یہ زیادہ پہم دھیان سان بوزنچ ضرورت ات من واریہن حضراتن کنفیوژن اور بھوانا ات سلسلس اندر اخ لکٹ مکٹ اخ قاعدہ اخ یت اس ونو لا رول اخ سو اپلائی کرنا ستن یہ ترے سیدی فکر کہ کس ات حرمت کس دائرس اندر یوان اور کس چھن یوان یہ ونو برونہ کنتن مگر اصل چیز چھ کس گسی ام سید حرام اور کس گسن حرام کی ابن عباس رضی اللہ عنہ کرا روایت کہ فرمو رسول رحمت صلی اللہ علیہ وسلم یحرم من الرضاعت ما یحرم من النسب رضاعت سید چھ سوئی حرام سبدان نکاحس منز یو زن نسب سید چھ حرام سبدان یہ چھ صحیح بخاری 2615 حدیث یہ ذرا سمجھنے کی ضرورت کہ فرمو رسول رحمت صلی اللہ علیہ وسلم رضاعت سید چھو یعنی دود رضاعت مطلب گو دود چون یلی بچہ لکٹ آسے امس دی پان ماج ورائے بیئی کان خاتون دود اور فرمو رسول کریم صلی اللہ علیہ وسلم ام سید سبدی سوئی نکاح حرام یس نسب سید چھو حرام گسان وہ سمجھو اسی کت پہ گو تاکہ کنفیوژن گھس دور ثٹت من ونو یم یہ بچن دود چو یہ سمجھوان کہ جیسے ام چو دود کی یہ زاو امس خاتون تیل کس کس اس امس بچس پہ ون حرام یہ چھوٹ موٹ قید بس یعنی دود چن بجائے سمجھو اس پانچ منٹ کے لیے یہ زاو امسی گو امس خاتون آسی بیاخ کور زامس یہ گئی نا امس بینی یہ تہ حرام امس خاتون ہز پنن بینی یہ گئی امس بچس دد ماس اتھے پٹھ ہم سز پوف اتھے پٹھ باقی یم تہ امس خاتون پتہ رشتہ آسن یہ بنی امس یہوے رشتہ صرف روز اتی نسبی رشتہ بجائے رضاعتک رشتہ یہ شارٹس مز ات تھوڑا کنفیوژن گسان عوامس کہ اس یہ بچہ چھ آسان یم امس بچس پن رشتہ آس تمن چھا امس خاتون سیت کان رشتہ جڑان نہ ہرگز نہ سوائے یہ کہ اگر تمن ام برونہ آس ہا کان رشتہ اگر یمن پانے آس ہا گڑے رشتہ جیسے بینی ہندس بچس دی بینی گو یمن چھ آلریڈی نسبی رشتہ بیاکھ گو اخ اجنبی خاتون چھ بچ امس چھ اخ اجنبی خاتون دیوان دود یمن چھ پان ون کان نسبی رشتہ کی اور یم سند یہ بچہ چھ امس یم باقی بچہ چھ تمن جڑیو نہ امس بچہ سند سید دود چن سید امس خاتون سید کہن رشتہ یم چھ اندی خاطر اجنبی صرف امسی بچس یم دود چو یہوے چھوان کنسیڈر کرن یعنی یہوے چھوان سمجھن زن زاو یہ امس خاتون اور اتھی وچھو اس پتہ امس کس بنہ پتہ ماس امس کس بنہ پتہ نان امس کس بنہ پوف امس کس بنہ بینی وغیرہ وغیرہ یم زن رشتس مز حرام چھ تم چھ امس بچس پہ پتہ حرام سپدان یا اگر یہ لڑکو اس دود چن وول تیل تہ تر پہ پانے فکر اگر یہ دود چن واجن کور اس نچ اس تیل تہ تر پہ پانے فکر کمس کیا رشتہ واتی یہ کیا ونان مے کور عرض کہ ابن عباس رضی اللہ عنہ کور بیان کہ فرمو رسول رحمت صلی اللہ علیہ وسلم یحرم من الرضاعت ما یحرم من النسب رضاعت سید چھو سُہ رشتہ حرام سپدان نکاح خٲطرٕ یُس زن نسبہٕ سۭتۍ حرام چھُ سپدان یہِ اوس اتھ اندر اکھ اہم مسلہٕ کہِ کُس کُس رشتہٕ چھُ حرام سپدان امہِ پتہٕ چھُ اتھ بیاکھ اکھ پیچیدٕ مسلہٕ یتھ منٛز علماہن پانہٕ ؤنۍ اختلاف تہِ چھُ سُہ گوٚو کہِ کوتاہ دۄد گوٚژھ آسُن امہِ بچن چومُت کہِ امِس گژھِ امِس خاتون سۭتۍ رشتہٕ قٲیم یعنی یی ماننہٕ کہِ وۄنۍ ہسا بنے یہِ أمِس دۄدٕ موج
کم سے کم کوتاہ گسی دود چین عائشہ رضی اللہ عنہ قرآن روایت یہ صحیح مسلم کتاب الرضا باب تحریم بخمس رضعات آت اندر چی حدیث کہ عائشہ قرآن روایت کان فیما انزل من القرآن عشر رضعات معلومات یحرمنا فرماوان عائشہ رضی اللہ عنہ کہ قرآن اس اندر اوس یہ حکم گڈ کہ ایب گسی آسن دہ لٹی دود چومت قرآن اس اندر اوس گڈ یہ حکم کہ ایم گسی آسن دہ لٹی دود چومت دہ لٹی چن پتہ گسی امس پٹن حرام امن گسی یہ دود رشتہ قائم ثم نسخنا بخمسہ مگر پتہ گو یہ حکم یہ گو منسوخ پانچو رضعاتو سوت فرماوان عائشہ رضی اللہ عنہا فتوفی رسول اللہ صلی اللہ علیہ وسلم وہن فیما یقرأ من القرآن یتام پیغمبر صلی اللہ علیہ وسلم وفات سپت تو تامتن اوس یہ بیان یہ حکم تلاوت یوان کرن قرآن قرآن زنیت مگر حکم یعنی یہ زن دہ رضعات قرآن سید گوڑ ثابت اس مگر یہ گو پتہ پانچو رضعاتو سوت منسوخ یہ ذرا سمجھنچ ضرورت کہ دہن ہند حکم یہ گو گوڑ منسوخ مکلیو یہ اختلاف ات پہ چھن اختلاف وی کی امہ پتہ چھ اصل مسئلہ ون چھا کم سے کم اکہ لٹہ کن پانچ لٹہ بعض علماء سمجھان کہ اگر ام اکہ لٹہ چومت آسی یہ سا بنے امس دود موج اور سہ کیا تم یہ سمجھان یعنی امہ قسمک فتوا کیا تم دیوان سہ چھ ذرا ٹف پہم سمجھن عوام خاطر یہ تھوڑا اصولی اختلاف کہ تم کیازی یت حدیثس نظر انداز کران اور تم کیازی چھ یوانان کہ اگر اکی لٹن تہ آسن چومت خیر اس وچھو کہ یہ زن و احادیثو سویت صراحت سان چھ ثابت سو کر بیان اور انشاءاللہ اس کرو کوشش تتھ پٹھ عمل کرنچ اکس حدیثس اندر آو پیغمبر صلی اللہ علیہ وسلم فرمو لا تحرم الاملاجۃ والاملاجتان اخ دام یا زدام یم چھن حرام کران کی یعنی اگر بچن کن ساتن چو ژہ اخ دتن ژہ دتن یہ نہ سا کرن حرام کی اور یہ اور ہو حدیث عائشہ رضی اللہ عنہا سند حدیث کہ پانچو رضعاتو سیت ہسا چھ یہ نصب قائم گسان یہ رشتہ قائم گسان یہ حرمت ثابت گسان گو یم ساری دلائل مد نظر تھونے تل چھ فکر تران کہ اگر کن ساتن بچن کم دود آس چومت اگر ام پانچ لٹہ کم آس چومت تیل گس نہ ام سیت رشتہ حرام کی مگر اتنس چھ اخ نقطہ اخ یہ بہ مشورن ونان یہ بہ مشورن ونان نہ کہ یہ چھ کان شرعی فتوا سو گو یہ کہ ات نکاحس اندر پزہ اس ہمیشہ احتیاط تہ مد نظر تھون سو گو یت پوڑن کہ مثال اگر کنس بچن دود چو اکہ لٹہ دوئی لٹہ مگر یہ سو مسلک فالو کران یت مسلکس مز یہ کہ اگر یہ اکہ لٹہ چی پگہ واتی یمن نوبت یہ نکاح ژٹنس پیٹھ یا تہ گسی گوڈنیتھی یوتا ڈیسیجن نیون فائنل کہ کوئی کچھ بھی کہے بہ ژٹ نہ پگہ کی ادروائز پگہ آ یہ امس گژھن اند پت کی مفتی صاحب کھڑا یم دپ نسا یہ رشتہ حرام اور یہ پھسو پریشانی اندر ام چیز بڑا خیال تھون کہ یہ گسہ گوڈے یہ ڈسائڈ کرن کہ اگر ام پتن کان کچھ بھی کہے مے چھ نہ یہ پھٹراون کی ادروائز کہ اگر یہ کسی طور سے مجبور گسہ پتہ تمہ کھتن چھ امس بہتر تیل اتنس گوڈے اجتناب کرن تاکہ فیوچرس مز پھس نہ کن مشکلس مز کی نکہ یو ٹرن نکہ ایگزٹ یہ آسان آسان کی
اتمن چھ واریہ مسائل پید گسان لہذا اتمن چھ علماء واریہ زیادہ احتیاط برتاوان ام چیز تھو خیال اتن سن چھ اہم نقط یہ دود کوتہ گوس آسن چمت وچھ بزرگو اور دوستو یم کدی اہم مسائل سارنی گھرن مزن چھ آسن اس بچ بس اوقات چھ امس بچس آسن موج اور یور بچہ ہوان وادن ات چھ آسن دود دن واجن خاتون یہ بسا اوقات امس بہلاؤن خاطر ثب کرنا خاطر کوشش کر دود دن پگہ گھسہ رشت معاملہ ام سات کیا کرو لہذا یہ چیزن من گھن صرف جذبات نہیں یوت مز یہ گھس بر بڑ یتھن امور اندر دور اندیشی ہے کم اگر ثہ اراد آسی پگہ گوس کھان رشتہ قائم گھن یہ بچن تیل سی ونکس تون دھیانس اندر جذبات گھس نا یتھن موقع پہ آسن کی ہاں اگر ثہ کھان پلان چی کی پرواہ چھ کی اور دم چیز کہ زان وچو تھی کوتہ یہ اہم زانن یہ ضروری سانن سارنی گھرن اندر چھ بچہ اور سانن گھرن اندر چھ آسان دود دن واجن خاتون اور یہ حالات چھ پید گسان لہذا چھ یہ عوامی مسئلہ یہ عوامس زانن ضروری مے کر گوڈ تہ عرض کہ یہ چھ تھوڑا بہت ات چھ ذرا دھیان دنچ ضرورت اور مسئلہ چھ انشاء اللہ رحمان ایزی اگر امہ پتہ کنسہ پھر بھی کنفیوژن روزی کیہ چھ پرواے نماز پتن یی سہ اور تمس سی ہو پات مزید تہ وضاحت کرت تو خیر بہس عرض کران کہ پانچ لٹ دود چن ست گس رضاعت ثابت ون اتن رسن اخ اخ مسل ات رضاعت ست کہ ٹرن یہ کت ونو اخ رضاعت کت ونو یہ کوتا گو یہ گو اخ دام یعنی بچہ سہ دیوان وولن بون کن گو اخ دویم سو تو گو ز اتھے پٹھ پانچ سہ پانچ دام والن بون تو گو پانچ لٹ نا ات من علامہ ابن عثیمین رحمہ اللہ اور یم زن سعودی دائمی فتوا کمیٹی ہند علماء کبار علماء تہذ ات اندر یہ فتوا کہ اخ ٹرن یعنی اخ رضا گو یل بچس یہ خاتون کوچھ مز رٹہ اور دود چی یہ لگہ دود چون ات دوران چھ یہ تھک تہ کڑان منٹس پندہن سیکنڈن معمولی یہ تراوان دود یل پتہ چوان بیے پتہ ترائے بسا اوقات بیے یل پتہ چی بیے یہ یعنی اگر ام ترے ژور لٹ کور اتھ دوران یم گئی نہ ترے ژور کی یہ گو اخ ٹرن گو یل یہ اکہ لٹہ مکلائے چیتھ پتہ وتھ تو شونگی جیسے یا ام لوگ ام پتن گندن دراو یہ مانز کوچھ مز ات گو پتہ ٹائم ہنا پتہ لج امس بیے بچہ اور پتہ پیو امس بیے بچس خواہش بچم دود اور ام پتہ آو امس پتہ بیے اتھے پٹھن دون یہ گو پتہ دویم اتھے پٹھ ام ساتن ترے ٹرن گسن اتھے پٹھ ام ساتن ترے ٹرن گسن یم گئی ترے پتہ ژور پتہ پانچ بسا اوقات چھ یہ موج امس بچس دود دیوان بچہ چھ کسی وجہ سے جیسے دچھن کن کورن شروع یہ دچھن کن چوان کی وہ چینج کران کھوور کن یا کھوور کن اسن شروع کورمت یہ اپر چوان کی وہ کران دچھن کن دود چن شروع اس یہ اتنس گئی یہ گئی دویم ٹرن کی یہ گو اکی ٹرن اور یہ ساری اقوال تو تہند دلائل نظر تل تھیت شیخ حسین رحمہ اللہ سنز رائے بہترین رائے اور بہ چھس پان ات راجہ سمجھان کہ صحیح یہ کہ یل یہ بچہ اتن نسن سیر گھت اتن نسن درو یہ گئی اخ ٹرن ادروائز یل اس ونو کہ نسا یل اس ونو کہ نسا یہ سا گو اخ دام یہ گھس کنفرمی ام وولا تہ دام کن ام وول سوری گروٹ بسا اوقات اسس مز انسانس تھوک گسان جمع یہ بون والن خاطر تہ انسان گروٹ نگلوان ات کیا گزرو لہذا بیت ات مزن کی مسائل سہ سوری مد نظر تھوت ات مز شیخ صالح حسین سن یہ رائے بہتر کہ یل یہ بچہ اصل پٹ چے اتنس اور ات دوران اگر یہ دہ لٹ ترے لٹ یہ دود یل تہ ترائے پتہ چی بیے یہ گئی اکی ٹرن یہ گئی اکی رضاعت اور یل یہ رضاعت پانچ لٹہ گسن
امہ پتہ گژھہِ حرام مگر احتیاط گژھہِ ہمیشہ نظرِ تل تھاوُن نکھچِس بارس اندر یُس زن مےٚ ابتداہس اندر تہِ کوٚر عرض پگہہ گژھو نہٕ أسۍ کُنہِ پریشٲنی اندر وسے ولنہٕ یِنہٕ کینٛہہ کُنہِ ساتن چھِ گژھان کینٛہہ تناز چھِ گٔمٕتۍ پتہٕ بچہِ زیتھ کھڑا اد ہسا اوس یِمو فلٲنۍ جایہِ یِتھ پٲٹھۍ دۄد چومُت اور تمہِ ساتن چھُ پتہٕ بچن ہُنٛد تہِ مسلہٕ بچن ہٕنٛدۍ فیوٗچرُک تہِ مسلہٕ لہذا نکھکِس بارس اندر اگرچہِ کانٛہہ مسلہٕ کانٛہہ کٲم جٲیز تہِ آسہِ لیکِن احتیاط گژھِ خیال تھاوُن امہِ چیٖزُک گژھِ بڑٕ احتیاط تھاوُن گۄڈے گژھِ انسان پروگرامس اندر تھاوُن کہِ پگہہ چھنہٕ مےٚ تیٚلہِ فلٲنۍ مفتی صٲبٕنۍ فلٲنۍ سٕنٛز کتھ یہِ ایٚکسیٚپٹ کرٕنۍ کِہینۍ تمہِ سۭتۍ مُتٲثر سپدُن یہِ گژھِ آسُن انسانن گۄڈے ڈِسایڈ کوٚرمُت یہِ چھُس بہٕ ونان صرف احتیاط خٲطرٕ اکھ مشورٕ اکھ ادروایز ونو أسۍ جٲیز تہٕ ناجٲیز سُہ کوٚر مےٚ عرض کہِ ییٚلہِ پانٛژِ لٹہِ چیٚیہِ تیٚلہِ چھِ گژھان حُرمت ثٲبت اگر امہِ کم چیٚیہِ حُرمت گژھِ نہٕ امہِ سۭتۍ ثٲبت کینٛہہ یہِ اوس اتھ اندر اکھ اہم مسلہٕ کہِ کٔژِ لٹہِ گژھِ امہِ بچن آسُن دۄد چومُت امہِ پتہٕ چھُ بیاکھ اکھ مسلہٕ کہِ یہِ کتھ ایجہِ منٛز گژھِ آسُن امہِ دۄد چومُت یہِ چھُ اکھ اہم بلکہِ ونو أسۍ اتھ تہِ یہِ تہِ چھِ پیچیٖدٕ مسلہٕ اکھ کہِ بچن کر گژھِ آسُن دۄد چومُت یا انسانن ونو کیٛاہ ترٛےٚ ؤری پتہٕ زن ژےٚ چیٚیہِ یہِ زندگی منٛز دۄد سُہ چھا معتبر کِنہٕ کِہینۍ نہٕ اتھ اندر تہِ چھُ علماہن اکھ اختلاف اکھ روٗدمُت مگر صحیح چھُ اتھ اندر یہِ کہِ یۄس زن دۄد چنٕچ معتبر وٲنس چھِ تٔتھۍ وٲنسہِ اندر گژھِ امہِ بچن آسُن دۄد چومُت مُختلِف اقوال تہٕ تِہنٛدۍ سٲری دلایل نظرِ تل تھٲوِتھ چھِ اتھ اندر یِہے راے معتبر سپدان اور یُس زن سعودی دایمی فتوا کمیٹی چھِ تتھ منٛز چھِ ماشاء اللہ بٔڑۍ بٔڑۍ علما اور تِہُنٛد فتوا تہِ چھُ یی کہِ یۄس ہسا دۄدٕ خٲطرٕ معتبر وٲنس چھِ اور سۄ چھِ صحیح رایہِ منٛز زٕ ؤری تہٕ یِمن دۄن ؤرۍین اندر اندر ییٚمہِ ساتن أمۍ دۄد آسہِ چومُت أمۍ بچن پانٛژِ لٹہِ تیٚلہِ گژھِ ثٲبت اگر أمۍ امہِ پتن چومُت آسہِ سُہ گژھِ نہٕ ثٲبت رضاعت کینٛہہ پتہٕ جٲیز چھا ناجٲیز سُہ چھُ الگ مسلہٕ لیکِن رضاعت گژھِ نہٕ سۄ ثٲبت کینٛہہ ییٚمہِ سۭتۍ نکاح حرام سپدِ اور اتہِ نس چھُنہٕ وۄنۍ مسلہٕ صرف نکہُکُے یوت کینٛہہ اتہِ نس چھُ پردُک تہِ بیاکھ مسلہٕ یعنی یہِ چھُ تیٚلہِ بنان یہِ چھا أمِس محرم بنان کِنہٕ کِہینۍ نہٕ یہِ چھا محرم بنان أمِس کِنہٕ نہ نکاح ورٲے تہِ چھِ اتھ اندر باقٕے یہِ زن مسلہٕ محرم اور محرم کہِ صوٗرت مےٚ ہٮ۪کو أسۍ پتہٕ ؤنِتھ وۄنۍ چھا أمِس ضروٗری بُتھ چھُپاوُن أمِس مردس نہٕ ییٚمہِ ساتن یہِ بچہٕ بوٚڑ گژھِ بالغ گژھِ تمہِ پتہٕ کیاہ چھُ حُکُم اور چوٗنٛکہِ ییٚمہِ ساتن رضاعت ثٲبت گٔے یہِ چھُ أمِس محرم بنان یہِ چھُ أمِس پننہِ ماجہِ ہِنٛدۍ پٲٹھۍ بنان تہٕ خیر یہِ اوس اتھ اندر اکھ اہم مسلہٕ کہِ یہِ نکاح یہِ کر سپدِ رضاعت سۭتۍ ثٲبت اور امہِ پتہٕ چھِ اتھ اندر بیٚیہِ مسایل اتھ نکاحکِس حُرمتس اندر مےٚ کوٚر عرض کہِ اکھ قٕسم گوٚو یِم زن نسبہٕ سۭتۍ یتھ منٛز بیٚنہِ موج وغیرہ یِوان چھِ بیاکھ گوٚو رضاعت سۭتۍ یُس زن بہٕ اوٚتامتھ اوسُس بیان کران ترٛیِم گوٚو یُس زن مُساہرا یعنی نکاح کرنہٕ سۭتۍ ییٚلہِ کانٛہہ مرد کٲنٛسہِ خاتوٗن سۭتۍ نکاح چھُ کران امہِ نکاح سۭتۍ چھِ أمِس مزیٖد کینٛہہ خواتیٖنن سۭتۍ نکاح حرام سپدان تتھ منٛز چھِ کینٛہہ دایمی حرام اور کینٛہہ چھِ وقتی طور حرام اور یُس زن یہِ مُساہرس منٛز نکاح چھُ یعنی امہِ سۭتۍ کُس کُس رِشتہٕ چھُ أمِس حرام سپدان اتھ منٛز گٔے مٲلۍ سٕنٛز خانٛدارِنۍ عام طور سمجھو ہے سۄ گٔے نہ موج سُہ چھُنہٕ ضروٗری سُہ آسہِ موج کینٛہہ مے بی أمۍ آسہِ أمِس طلاق دیُتمُت اور یہِ آسہِ نہٕ یہِ بچہِ یہِ آسہِ نہٕ یہِ مرد یہِ آسہِ نہٕ أمِس خاتوٗنہِ زامُت کینٛہہ تَوَے چھِ اَتھ أسۍ وَنان مٲلۍ سٕنٛز خانٛدارِنۍ یعنی پَنٕنۍ موج نہٕ کینٛہہ پَنٕنۍ موج گٔے نسبی ییٚلہِ أسۍ وَنو مٲلۍ سٕنٛز خانٛدارِنۍ تَمیُک مطلب گوٚو یہِ آسہِ نہٕ أمِس زامُت کینٛہہ
یمس اس کشر پٹ وانا ورموچ اللہ تعالی بیان فرماون والا تنکہو ما نکہ آباؤکم من النساء تمن سیت م کریو نکاح یمن سیت تہندیو مالیو اس نکاح کرمت اور یہ استن اگدی نکہ یوت گومتن جیسے مالیو سمس خاتون سے نکاح کرمت ام پتہ فورن طلاق یا ام پتہ مود مول ون ہیکہ ون نچو کریتن نہ کیازی اتن آو شارٹس مز ون ما نکہ آباؤکم من النساء اقدی نکہ یوت الا ما قد سلف انه كان فاحشه ومقتا وساء سبيلا شسورين سچ زتو حمايت دیم نچیسنز خندارین امسس دیم لفظن مز ونو نش امس سیت چن نکاح جائز کی جیسے امس نکاح کرمتن نچیس کس خاتون سیت نچی دی طلاق یا نچو موت ونچی نش امس سیت ہکیا نکاح کریت نہ یہ ہیکہ نکاح کرت کیز اللہ تعالیٰ بیان فرماوان سورہ نساء اندر آیت نمبر 23 وحلائل ابنائکم الذین من اصلابکم سو خاتون یس تہندس نچیس پہ حلحال امس سیت ہکو نکاح کرت کی ات مچ دوئی قسم خاتون یوان اکھ ازک زمانس اندر لبن سو گئی نوش بیا گئی لونڈی یس پرینس سابق زمانس اندر آو اوے کور اتیت ربن بیان وحلائل مختصرن تو خیر امس نش ستن تی نکاح ہمیشہ خطر حرام سپدان امس مردس اور مے کور پتم لٹن تی عرض کہ تھی وچو اسلام کچھ عظمت سے اور تھی وچو اسلام اندر کچھ دور اندیشی سے امس نشی آسان ات سنس گرس مز زندگی بسر کریں گو اتنس گسی آمنا سامنا آمنا سامنا مطلب وٹس مز اور یہ نوش یور یور آس ہیرباب ورنڈاس پہ آنگنس مز وغیرہ یعنی سمکھن ات مز بس اوقات بہن یم فیملی مز بت چائے چن خطر تی ام ساتن کیا دماغ گسن اکس متعلق تھوین یعنی یمن گسن کسی بھی طریقے سے ذہنس اندر زہ ین سو چیز اس زن انسان دون بسن پان ون یوان چھ یا تمس خاتون ست یمس ست یہ نکاح کرت ہک بس اوقات کھانا مرد امس پہ نظر کس خاتون پہ امس کٹ دل وور دپ امس امس ست کرہا بہ نکاح گو ام ساتن امس نوش آس امس ست ہک نی یہ دماغ سی مزن انت تم ساتن نوش آس یم ساتن یہ ہیر بابس کن وچ امس گھس نی دماغ سی مزن یور اور یم ساتن اس امی قسمک ذہن پان تیار تھو سون گر روز فساد نشن محفوظ یہ عظیم حکمت اور یہ حکمت الحمد للہ سان یعنی یس شریعت اسلامیہ شرعی احکام اندر پوشیدہ آسا تو خیر بہت عرض کران کہ یہ محرمات تریم گو ربیبہ اس میں پتمس ہفت جمعہ اندر عرض کور کہ یل خاتون کس مردس ست نکاح کران امس آسا ام برو کس مردس ست نکاح یمس ستن امس طلاق آس گومت یا سو آس گزریومت تہذ آسا امس کور یہ گئی ربیبہ اور یہ حرام سپدان امس مردس پہ یہ کر میں پور وضاحت پتمس جمعہ اندر یم اور بیچ بیاکھ اکھ ژورم نقطہ سو گئی خاندارنی ہز موج یمس ہش موج ونان کشر پاٹھ اللہ تعالیٰ بیان فرماون بہ امہات نسائکم یہ سورہ نساء 23 آیت کہ یہ ہسا تہہ پہ حرام یہ زن تہ خاتون آس امس خاتون ہز اس موج آس یہ ہسا حرام تہہ پہ اور چونکہ پتمس جمعہ اندر تہ کر مت وضاحت کہ ات اندر تہ یہ حکمت امس خاتون کور ہند وجہ چنس گھرس اندر پیوان یون گسن ٹھی بسا اوقات امس خاندارنی ہند وجہ اہندس مالنس مز پیوان یون گسن ام ساتن گس دماغ فساد شکار گسن کی ام ساتن گس انسان کولڈ روزن یم دونوے جانب اد گس انسان کن فساد شکار کی تو خیر بہ اس ات جمعہ ات بیانس اندر عرض کران کہ نکاح سیت کس نکاح چھ حرام سپدان ات اندر کر میم ژور قسم بیان اللہ تعالیٰ ہس مگو پردگار آس دے حق ون توفیق پردگار آس دے حقس پہ عمل کرنک توفیق اقولو قولی ھذا استغفر اللہ لی ولکم فاستغفروا انہ غفور الرحیم.
إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد بزرگور دوستو خطبه اول سندر اوسس با عرض کران کیت دین اسلام شریعت محمد یاس واریا خصوصیات یمو خصوصیاتو منزن چی ہچن تے ہچناون اہم خصوصیت اور یہ چی تیمو خصوصیاتو اندر یہ ہچن تے ہچناون یمو سیت یت دینس ونختام حفاظت سپز اور قیامت استام سب دی بیتی حفاظت لہذا یوتامت ہچن اور ہچناون خاطر تیار روزو سون دین روز محفوظ یم ساتن سون دین محفوظ روزی گویا کہ سون ایمان تے چھ محفوظ اور یم ساتن سون ایمان چھ محفوظ اتھ پٹھن ہیکو اس پنن آخرت تہ محفوظ کرت تو لہذا یہ ہچن اور ہچناون یہ انسانس پریت کن زندگی ہندس پریت کن شعبس اندر پلو پوشاکس مز کھین چینس مز کاربارس اندر اور یمن زندگی ہندین مختلف مراحلن اندر اس نکاح تیوان لہذا یہ تان اکس مسلمانس امک ویٹ پوٹ مسائل ضروری ہاں یم زن پتہ گہرائی سان سہ پہ علماء ہز کام یم ساتن تم مسائل درپیش یین تمہ ساتن کرو کس عالم کنسلٹ اور سہ دی تمہ ساتن پن پن رائے سہ دی تمہ ساتن فتوا مگر یم اس روز مراچ یم اکثر اس درپیش یم بیٹ پوٹ مسائل یم زانن چھ ضروری اور اس سلسلس اندر اوسس بہ عرض کران کہ کمن خواتینن سیت ہیکن یہ مرد نکاح کرتن کی ات مز کور مے پتھ کنتھن بیان تری قسمک آگو نسبی بیاہ گو رضاعت اور بیاہ گو نکاح مساہرہ یت ونان چھ اور امہ پتن چھ کینہہ نکاح یم زن وقتی طور چھ حرام اور سو وقت گزرن پتہ یعنی کانہہ کنڈیشن چھ آسان سو کنڈیشن ختم گژھن پتہ چھ تمس خاتون سیت نکاح جائز آسان ات مز سورہ نساس اندر آیت نمبر تروہس اندر کہ دون ہمشیرن یہ گوڈنک نقطہ ات اندر دون ہمشیرن سیت بینن سیت یکوٹ نکاح کرن اللہ تعالی بیان فرماوان وان تجمعوا بین الاختین وان تجمعوا بین الاختین یہ ہسا چھ حرام کہ تہ کرو نکاحس مز زنی یکوٹ جمع یعنی دونونی سیت کرو تہ بیک وقت نکاح اور ات اندر تہ کر مے پتمس جمعہس اندر وضاحت کہ ات مز تہ بہترین حکمت پوشید کہ یمن گوس نہ تنازع یمن بینن گوس نہ امہ نکاح سیت پان ون تنازع گژھن پود اصلی یس زن امہ برونہ رشتہ نسبی رشتہ اوس سہ تہ پھٹ پت تتھ تہ وات نقصان یہ ات اندر حکمت اخ مگر اتن چھ اخ نقطہ اخ یت مز ذرا وضاحت چھس یژھان کرن کیازِ کینسو دوستو وون کہ یمن چھ کنفیوژن کہ یہ اگر یمس خاتون سیت یم سز امس بین سیت نکاح جائز چھ یہ کر چھ امس جائز سپدان وچ قران اس اندر چھن ات کنڈیشن کین قران چھ مختصرا ونان وان تجمعوا بین الاختی دون بینن جمع کرن یکوٹ بیک وقت خو بینی گسیا مارن گڈ یا طلاق اگر گومتن آسی پتہ آسی تم عدت مکلومس تہ پتہ ہیکیا نکاح کرت یہ کنڈیشن چھن قرآن اور حدیثس اندر کہ اچھا تیل کیاز چھ اس ونان کہ یہ ہسا ہیکہ نکاح کرت جیسے اگر ام مردن اکس خاتون طلاق دیت اور امس خاتون یس امس اوتن خاندارن اس یہ متعلقہ امس مکلے عدت پیریڈ اک پنن یس امس گزارن چھ آسان نو نکاح کرن خاطر یم ساتن ہسا امس یہ عدت مکلے ام پتہ ہیکیا یہ بیس بین سیت نکاح کرت اس ونان آ یہ ہسا چھ جائز مگر کینہہ دوست علماء نہ کینہہ عوامی دوست تم چھ سمجھان کہ نہ
اسہ ہسا چھُ بوٗزمُت کہِ یہِ گژھِ آسٕنۍ یہِ گۄڈنِچ خانٛدارنہِ یہِ گژھِ تیٚلہِ مارٕنۍ گۄڈٕ. یہِ چھَنہٕ کَنڈِشَن نہ قۄرانَس اَندَر نہ چھِ یہِ حدیٖثَس اَندَر. ہاں یہِ تہِ چھَنہٕ صراحت کینٛہہ کہِ یہِ ہسا ہیٚکہِ کٔرِتھ. وۄنۍ کِتھ پٲٹھۍ گژھِ یہِ ڈیسِجَن گژھِ یہِ کہِ قۄرانٕکۍ ظٲہِر الفاظ کیٛاہ چھِ. ییٚمہِ ساتَن نہٕ کٕہٕنۍ کَنڈِشَن آسہِ آمٕژ تھاونہٕ أسۍ ہٮ۪کو نہٕ پنٛنہِ طرفہٕ کٕہٕنۍ کَنڈِشَن نٲفِظ کٔرِتھ کِہیٖنۍ. ییٚلہِ کَنڈِشَن لگاونہٕ یی تیٚلہِ یی معتبر سَمجھنہٕ. یوٚتامَتھ نہٕ یہِ آسہِ توٚتامَتھ چھَنہٕ یہِ کٕہٕنۍ کَنڈِشَن. لِہٰذا ییٚلہِ مۄختصرَن ووٚن اللہ تعالیٰ ہَن شاٹَس منٛز فرمو رۄبَن وَ اَن تجمہ اُبین الختین، تُہۍ نہ سا ہیٚکِو نہٕ دۄن بیٚنٮ۪ن یِکوَٹہٕ نِکاحَس منٛز جمع کٔرِتھ کِہیٖنۍ نہٕ. گوٚو اگر یہِ خاتوٗن ییٚمِس أمۍ طلاق دیُت، طلاق پَتہٕ أمِس عِدت مُکمل گٔے، یہِ ٲسۍتَن زِندَے تہِ، یہِ ہیٚکہِ أہٕنٛزِ ہمشیرَس سۭتۍ نِکاح کٔرِتھ. علامہ اِبن عُثیمین رحمہ اللہ، یہِ چھُس بہٕ تُہٕنٛدِ دِل تسلی موٗجوٗب وَنان کہِ تاکہِ تۄہہِ گژھِ یقیٖن کہِ یہِ چھُ عُلماہَن ہِنٛز تہِ راے، فتاوا نوٗرُن الہ درب جِلد نمبر 2 صفحہ نمبر 107 پٮ۪ٹھ، سَتتھَس پٮ۪ٹھ چھُ یِہُنٛد اَکھ یہِ ہسا یہِ فرمان دَرٕج، فتوا دَرٕج أتھۍ مسلَس اَندَر. یِم چھِ لیکھان فعضا فارکر رجلو اِمرا اتہوٗ فُرقہ با اِنہ بے اَن تمتِل عِدہ فلہوٗ اَن یتز وجہ اُختہا. ییٚلہِ ہسا أمِس مردَس أمِس خاتوٗنہِ ہُنٛد نِکاح فِنِش گژھِ اور یہِ خاتوٗن پَنٕنۍ عِدت مُکمل کَرِ، اَمہِ پَتہٕ ہسا چھُ أمِس مردَس جٲیِز یہِ ہیٚکہِ أہٕنٛزِ ہمشیرَس سۭتۍ بیٚنہِ سۭتۍ نِکاح کٔرِتھ. یہِ چھِ عُلماہَن ہِنٛز صراحت. یِتھَے پٲٹھۍ چھِ واریاہَن عُلماہَن ہِنٛز اَتھ بارَس اَندَر صراحت، سُہ ہٮ۪کہٕ نہٕ بہٕ ییٚتٮ۪نَس سارے تفصیٖلَن بیان کٔرِتھ کینٛہہ. اور مٔزیٖد اگر کٲنٛسہِ اِنفارمیشَن آسہِ ضوٚرَتھ، تسلی آسہِ ضوٚرَتھ، تہٕ سُہ سَمکھِ، پَرواے چھُنہٕ تَمہِ خٲطرٕ کینٛہہ. یِم چھِ یَتھ مَسلَس اَندَر کہِ کۄس خاتوٗن چھِ أمِس مَردَس پٮ۪ٹھ حرام. اَتھ منٛز کوٚر مےٚ عرض کہِ دۄن بیٚنٮ۪ن ہیٚکہِ نہٕ یہِ یِکوَٹہٕ نِکاحَس منٛز تھٲوِتھ کینٛہہ. گویا کہِ یۄس یہِ حُرمت چھِ یہِ چھَنہٕ دٲیمی کینٛہہ، یہِ چھِ ٹٮ۪مپرٔری عارضی. گوٚو اَتھ چھِ اَکھ کَنڈِشَن اَکھ، یوٚتامَتھ ہُہ خاتوٗن گۄڈنِچ نِکاحَس منٛز چھِ، ییٚمہِ ساتَن نِکاح فِنِش گوٚو کِسی طٔریٖقے سے یا یہِ مۄیہِ، اَمہِ پَتَن چھُ جٲیِز. گوٚو اَتھ چھِ کَنڈِشَن سۭتۍ. یِتھَے پٲٹھۍ چھِ اَمہِ مٔزیٖد بیٚیہِ تہِ کینٛہہ مسایل، البتہ تِم کَرو اِنشاء اللہ رحمٰن نٔیِس جُمعہَس اَندَر بیان، تِکیٛازِ وٕنکٮ۪نَس چھُ مےٚ اَکھ ییٚمہِ أزکہِ ٹاپِکہٕ وَرٲے اَکھ اَہم ٹاپِک اَکھ یَتھ بہٕ یَژھان چھُس مۄختصر وضاحت کَرٕنۍ. سُہ گوٚو وضوٗ اور اِستِنجاہَس متعلق اَکھ اَہم مسلہٕ. کینٛہہ دوست تہِ چھِ یہِ سَمجھان کہِ ییٚمہِ ساتَن اَسہِ وضوٗ چھُ کَرُن، دوست میون مطلب کہِ عوام نہ کہِ علما، ییٚمہِ ساتَن وضوٗ چھُ کَرُن اَمہِ برونٛہہ ہسا چھُ اِستِنجا کَرُن، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ عام لینٛگویج منٛز وَنان تہارت، حالانکہِ عربی پٲٹھۍ چھِ اَتھ سٲرسٕے وَنان تہارا. وضوٗ آسہِ، غسل آسہِ، تیمم آسہِ، کیٛاہ آسہِ، اَتھ چھِ عربی پٲٹھۍ وَنان سٲری. وۄنۍ چوٗنٛکہِ سٲنِس عُرفَس منٛز چھُ اَتھ گوٚمُت مشہوٗر تہارت، وۄنۍ کَرو أسۍ فِلحال کینٛژھن مِنٹَن کَرو أسۍ وۄنۍ عوٲمی لفظٕے یہِ تہارتھٕے اِستعمال. کیٛاہ یہِ چھا اَمہِ وضوٗوُک حِصہٕ کِنہٕ نہٕ؟ اَمہِ خٲطرٕ چھُ اَسہِ گۄڈٕ یہِ زانُن کہِ یُس یہِ تہارت اِستِنجا یہِ چھا وٲجِب تہِ کِنہٕ کِہیٖنۍ نہٕ. گۄڈٕ چھُ مَسلہٕ یِہوٚے، پَتہٕ چھا یہِ وضوٗوَس سۭتۍ حِصہٕ، سُہ گوٚو پَتہٕ بیٛاکھ سوال. اَتھ چھِ گۄڈٕ اَکھ مَسلہٕ کہِ یہِ چھا وٲجِب تہِ کِنہٕ کِہیٖنۍ نہٕ. اگر کٲنٛسہِ اِنسانَن اِستِنجا کوٚر، قضاے حاجت کوٚر، اَمہِ پَتہٕ ووٚتھ اِستِنجا کَرنہٕ وَرٲے، ژھٕنُن وضوٗ کٔرِتھ، أمۍ پٔر نٮ۪ماز، نٮ۪ماز آیا کِنہٕ کِہیٖنۍ نہٕ، گۄڈَے چھُ مَسلہٕ یِہوٚے. اَتھ منٛز چھُ علماہَن ہِنٛدۍ زٕ قول. بعض علما چھِ سَمجھان کہِ یہِ چھُنہٕ وٲجِب کینٛہہ، یہِ چھُ سُنتہِ مُعقدا، جیسے حنفی علما کہِ یہِ ہسا چھُ سُنتہِ مُعقدا، وٲجِب چھُنہٕ کینٛہہ. لیکِن صحیح چھُ اَتھ اَندَر یہِ کہِ یہِ ہسا چھُ واجِب. اَمہِ پَتہٕ یہِ چھا پَتہٕ وضوٗ کیو واجِباتو منٛز کِنہٕ یہِ چھُ تَمہِ نٮ۪بر، سُہ کَرو برونٛہہ کُن بیان. مےٚ کوٚر گۄڈٕ عرض کہِ گۄڈنٮ۪تھ چھُ وٕچھُن یہِ چھا وٲجِب کِنہٕ یہِ چھُ سُنتہِ مُعقدا. مےٚ کوٚر عرض کہِ حنفی علما چھِ سَمجھان یہِ ہسا چھُ سُنتہِ مُعقدا، مگر صحیح چھُ یہِ ہسا چھُ واجِب، تِکیٛازِ واریاہَن حدیٖثَن اَندَر چھُ حُکمُک لفظ آمُت بیان کَرنہٕ
اور ییٚمہِ ساتہٕ حُکمُک لفظ آسہِ سُہ چھُ وجوٗبَس پٮ۪ٹھ دلالت کران. گوٚو اگر أکۍ اِنسانَن قضایہِ حاجت کوٚر اَمہِ پَتہٕ ہسا چھُ أمِس فوراً استنجا کَرُن, پَتہٕ چھِ تَتھ تفصیٖل میٚژ استعمال کَرٕنۍ تہٕ آب, دۄنوَے دۄیو منٛز چھُ اَکھ أمِس ضروٗری, البتہ دۄنوَے جمع کَرٕنۍ چھِ بہتر مگر ضروٗری چھِنہٕ کینٛہہ. یعنی اگر أمۍ گۄڈٕ میٚژ استعمال کَرِ اور اَمہِ پَتَن آب استعمال کَرِ یہِ گوٚو زیادٕ بہتر, مگر اگر دۄیوٕے منٛز اَکوے چیٖز استعمال کوٚرُن کٕہٕنۍ پَرواے چھُنہٕ, اور اَتھ منٛز چھُنہٕ علماہَن درمیان کٕہٕنۍ اِختِلاف تہِ کینٛہہ. یعنی سٲری علما چھِ یہِ سَمجھان کہِ ییٚمہِ ساتہٕ اِستنجا کَرُن آسہِ صرف میٚژٕے یوت تہِ ہیٚکہِ استعمال کٔرِتھ اور صرف آبٕے یوت تہِ ہیٚکہِ استعمال کٔرِتھ, مگر دۄنوَے چیٖز جمع کَرٕنۍ چھِ ضروٗری, یعنی یہِ زیادٕ بہتر, اور اِنسان گژھِ کوٗشِش کَرُن تٔتھۍ پٮ۪ٹھٕے عمل کَرنَس, اَدَروایز چھُ آب تہِ کٲفی. یہِ گوٚو اوٚتام اِستِنجُہُک مسلہٕ الگ سے کہِ گۄڈٕ یہِ چھا وٲجِب کِنہٕ یہِ چھُ سُنت. اَمہِ پَتہٕ چھُ اہم مسلہٕ ییٚمہِ خٲطرٕ مےٚ ییٚتِنَس وٕنکیٚنَس یَتھ نِکھٕے کہِ ٹاپِک أتی پیوٚو رُکاوُن اور یہِ مسلہٕ پیوٚو گۄڈٕنیٚتھ تھوڑا وضاحت کَرٕنۍ کہِ ییٚلہِ أکِس اِنسانَس چھُ آلرٔڈی اِستِنجا کوٚرمُت اَمہِ پَتَن آسہِ أمِس وضوٗ پھُٹمُت, مُمکِن یہِ وضوٗ آسہِ پھُٹمُت نِندرِ سۭتۍ, یعنی آسہِ شۄنٛگمُت لیٹ کَر کے اور أمِس آسہِ نِندرِ پیٚمٕژ, جیسے کالہٕ چھِ أسۍ شۄنٛگان صُبحن چھِ وۄتھان, یا یِتھَے پٲٹھۍ أمِس آسہِ ہوا خٲرِج سَپُدمُت, وۄنۍ چھُ أمِس وضوٗ کَرُن, وۄنۍ چھُ أمِس وضوٗ کَرُن, أمِس چھا ضروٗری گۄڈٕ اِستِنجا کَرُن یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ تحرت کَرُن کِنہٕ نہ. اَتھ منٛز چھِ علما بیان فرماوان تِم علما یِمہٕ اِستِنجا وٲجِب چھِ سَمجھان, اگر أمِس یقیٖن آسہِ کہِ تٔری گٔے خٲرِج, أدرِیار گوٚو خٲرِج, تیٚلہِ کَرِ یہِ اِستِنجا یَتھ ژٕ کٲشِر پٲٹھۍ چھُکھ وَنان تحرت, اَدَروایز چھَنہٕ اَمہِ کٕہٕنۍ ضروٗرت. اور اَکثر اِنسانَن چھَنہٕ ضوٚرَتھ آسان کینٛہہ, یۄس یہِ ضوٚرَتھ چھِ محسوٗس گژھان یہِ چھِ آسان کٲنٛسہِ اِنسانَس طِبی پرٛابلِم اور تَمہِ وجہ چھِ أمِس اَمہِ چیٖزُک سامنہٕ پٮ۪وان کَرُن, گوٚو تَمہِ ساتَن کَرِ یہِ اِستِنجا, تَمہِ ساتَن کَرِ یہِ کٲشُر یَتھ أسۍ وَنان چھِ تحرت. یِم زَن عام اِنسان چھِ ییٚمِس نہٕ یہِ پرٛابلِم آسان چھِ درپیش کینٛہہ, أمِس چھُنہٕ اَتھ کٕہٕنۍ تہِ لٲزِم کہِ یہِ کیٛاہ کَرِ گۄڈٕ تحرت, یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ تحرت, یہِ تحرت کَرُن یہِ چھِ غیر ضٔروٗری عمل, پَنُن پان تھکراوُن. لِہذا یُس چیٖز نہٕ أکۍ اِنسانَن, یعنی یُس أمِس اِنسانَس پٮ۪ٹھ شریعتَن لٲزِم قرار دیُت کینٛہہ, یہِ کیٛازِ کَرِ پانَس پٮ۪ٹھ یہِ زورٕ فرض. ہاں اِنسان دَپہِ مےٚ ہَسا چھُنہٕ پانَس تسلی یِوان, مگر یِمو بَناوو کانٛہہ جَنرَل روٗل کانٛہہ, بہٕ ہَسا چھُس عٲدی, سُہ گوٚو الگ سوال, مگر شریعت چھِنہٕ یہِ کینٛہہ, کَم سے کَم دُنیا کہِ کِسی بھی مُفتی کے پاس جاؤ, کٲنٛسہِ تہِ عٲلِمَس نِش گٔژھِو, دٔپِوُس کہِ ییٚلہِ اِنسانَس ہوا خٲرِج گژھنَس پٮ۪ٹھ پَتہٕ وضوٗ آسہِ کَرُن, أدرِیار خٲرِج گژھِ نہٕ, تیٚلہِ چھا أمِس یہِ تحرت, یہِ کٲشُر تحرت کَرُن, یہِ وضوٗ اِستِنجا کَرُن, کوٚی نہٕ بَتایہِ گاف کو کہِ یہِ ہسا چھُ اَمہِ ساتہٕ أمِس کَرُن. یہِ مسلہٕ کیٛازِ پیوٚو ییٚتہِ نَسَن اَسہِ واضح کَرُن, چوٗنٛکہِ ییٚتہِ نَسَن اوس یِم باتھ روٗم یِم ٲسۍ پرٛٲنِس کَنڈِشَنَس پٮ۪ٹھ یُس زَن تۄہہِ پَتہ چھِ, اور واریاہ کال ووت اِنتِظامیہَس, بلکہِ یُس زَن سابق اِنتِظامیہ ٲسۍ تِم تہِ ٲسۍ سَمجھان کہِ یَتھ گٔژھ تھوڑا بہت اِصلاح گژھُن, یہِ گوٚژھ ٹھیٖک یُن کَرنہٕ, تہٕ خیر وٕنکیٚنَس گوٚو یہِ, اللہ تعالیٰ سُنٛد چھُ اَتھ منٛز شُکُر. اور چوٗنٛکہِ یۄس زَن أمِس بَناوَٹ برٛونٛہہ ٲس سۄ ٲس اَکہِ آیہِ, توٚتامَتھ اوس نہٕ یِم مسلہٕ اَتہِ درپیش گژھان کینٛہہ, تہٕ اَسہِ تہِ ٲس نہٕ پَتہ کینٛہہ لُکھ کِتھ پٲٹھۍ چھِ وضوٗ أنٛدرٕ کَران, مگر چوٗنٛکہِ وٕنکیٚنَس چھُ اَمِچ پُزِشَن تُہۍ وٕچھان کہِ اَتھ بَدلے أنٛدرٕ پُزِشَن, اَتٮ۪ن گوٚو ہُمَن حضراتَن وۄنۍ یہِ مسلہٕ کہِ أسۍ کِتھ پٲٹھۍ کَرو اِستِنجا. پرٛٲنِس ٹایپَس منٛز ہَسا ٲسۍ ہٮ۪کان أسۍ اِستِنجا کٔرِتھ اَصٕل پٲٹھۍ, اور وٕنکٮ۪نَس ہَسا چھِ اَسہِ پرٛابلِم, اور یہِ پیوٚو اَتٮ۪نَس واضح کَرُن کہِ ییٚلہِ أسۍ اور اَژو نَمَن باتھ روٗمَن ییٚتٮ۪ن زَن ییٚتٮ۪ن حمامَس نِش چھِ, اور اَژِ نہٕ سُہ اِنسان اِستِنجا کَرنہٕ خٲطرٕ کہِ ییٚمِس اِستِنجِہِچ ضٔروٗرت آسہِ, چاہے یہِ پرٛٲنِس ٹایپَس پٮ۪ٹھ آسہِ ہا یا چاہے وٕنکٮ۪نَس. پیغمبر صلی اللہ علیہ وسلمو کوٚر منع
یتننس اس وضو کرو غسل کرو تتننسن پیشاب کرنا نش چاہے سہ پتہ پیشاب کر تو یا پیشاب کن مز ان تو پتہ اتن چھل تو بات اکی یہ لہذا اگر کنسی استنجہچ حاجت چھ تم خاطر اتن نبر کنتن ٹوائلٹ بیت الخلا اور توتنسن گس انسان تتنسن یہ استنجا کرت پتہ تتی وضو کرتن یا یتنسن وضو کرتن یہ ات سمپل وے ام خاطر چن اس پانس یہ سا یہ تکلیف دنچ ضرورت کی ہنگ تہ منگ تہ اس استنجا اخ پلس کر پنس ات وضوس مزن یہ ہنگ تہ منگ کر مے کور اوتام عرض کہ انسان چھ ونان ہے مے چھ عادت وچھو اگر کنس انسانس کان عادت آس یم سات امس ثابت گو یہ ٹھیک عادت تہ کہین امس پہ چینج تہ کر حاجت خاطر ہتن نسن سو حاجت ہیک نا یتن اس زن ات پرون ٹائپ اس تم سات تہ اس نت جائز کہین کیاز اگر سہ اس جائز ونو گو امی مطلب اگر کان قضائے حاج تہ یت ونان لکٹ پیشاب سہ ثنیا اتی اتھے پاٹھی کر پتہ کرا استنجا پتہ کرا وضو سہ اسا ٹھیک سہ غلط بلکہ سہ شرعی حکمس خلاف پیغمبر صلی اللہ علیہ وسلم فرمو اس زن مقصد آس یتنسن اس وضو کرو یتنسن اس غسل کرو اتنسن چھ جائز تات جائے پہ وضو یعنی استنجا کر پیشاب کر کہین اور پیشاب کر مطلب گو چاہے اتھی کرن یا اور ان کنس کن مز پیشاب پتہ اتن اتن وہ بات اکی ہے گو ہم خاطر گھس الگ جائے آسن استنجا خاطر اور وضو خاطر گھس الگ جائے آسن اور شرعی حکم تہ کور مے ات اندر عرض کہ شرعی حکم کیا چھ ات مختصرا کر بہ بیئی رپیٹ کہ اس زن استنجا چھ علماء درمیان چھ ات آلریڈی اختلاف کہ یہ واجب کن یہ سنت مے کور عرض بعض علماء جیسے حنفی علماء چھ یہ ونان یہ ہسا چھ سنت موقعہ اور مگر صحیح چھ یہ کہ یہ ہسا چھ واجب مگر واجب چھ یہ وضو برونہ مگر وضوس سۭتۍ چھنہ تعلق کینہہ سہ گو یم ساتن تہ انسان قضائے حاجت کر امہ پتہ چھ امس استنجا کر اور وضوس سۭتۍ چھنہ اتھ کہین تعلق مگر وضو برونہہ گژھہ آسن کوٚرمت گو اگر استنجاس تو وضوس درمیان بسا اوقات گھنٹہ زٕ گھنٹہ دہ گھنٹہ یوتا ٹائم گزرِ کوئی بات نہیں ہے تکیاز یہ چھنہ وضوک حصہ کینہہ یہ چھ وضو نیبر اکھ عمل اکھ انسانی زندگی اندر لہذا چھنہ یہ یتھ وضوس سۭتۍ جوڑنچ کہین ضرورت نہ عقلن اور نہ شرعن اور ات سلسلس اندر چھم عرض کہ ات تہ لوگ رقمہ خطیر کیا سو دوستو کر ات اندر اصل پارٹسپیشن تو اس امید انشاء اللہ اگر بیت آس امہ آئی یسان کان چونکہ ات ون یہ سا یہ امی کم پونسہ ات مزن چھ اس یہ گنجائش کہ اس تہ ہیکو ات اندر صدقہ جاریت تھیت دوست زٕ ترے چھ یمو ات مزن یہ سا یہ جان شرکت چھ کرمژن تو لہٰذا مین چھ گزارش کہ یہ چھ یتنس ونکینس اکھ اہم پروجیکٹ اور یتنس اس موقع اکھ کہ یتھ مزن اس پننہ خاطر صدقہ جاریہ ہیکو تھوتن تو لہٰذا ات اندر تہ پزِ اس سبقت کرن اللہ تعالیٰ ہس منگو پردگار اس حق ونک توفیق پردگار اس حقس پٹھ عمل کرنک توفیق.